الحمد لله احمده حمدا كما ينبغي لكمال وجهه وعز جلاله واصلي واسلم على نبيه المكمل بارساله اما بعد فنسال الله ان يفقهنا في الدين وان يعلمنا ما ينفعنا وان ينفعنا بما علمنا وان يزيدنا علما نافعا وعملا صالحا ويغفر لنا ذنوبنا ويكفر عنا سيئاتنا وتوفنا مع الابرار امين يا رب العالمين اس کتاب شروع کر فقہ الاسماء الحسنى اتھ مز پور اس پتھ کن وی گک ناؤ سہ گو اللہ یا الہ یعنی معبود صرف تو صرف اللہ سبحانہ و تعالی یمس ہر کن قسم عبادت شعبہ عبادت سجدہ رکوع قیام طواف یہ نظر و نیاز یہ شعبہ سہ کم شعبہ صرف اللہ سبحانہ و تعالی اس اور دوم ناؤ اس پریو سہ پور الرب یعنی سون رب ونان اس پید کر ٹھیک چھا یل پید کور اور ام پت یہ تہ امس مخلوق ضرورت آسان چھ سہ مہیا کران رب اور تم پت چھ خالق مالک تو رزاق اور متصرف اس آسان چھ یہ سوری معنی کت مز ربس ام پت چھ تریم الرحمن الرحیم یم چھ زکوٹے تت چھ وجہ کہ امیک تعلق چھ صرف مین اکس چیز سہ کیا رحمت اللہ تعالیٰ سنز رحمت الرحمن تو الرحیم اہل علم چھ بیان کران دپان وحادانی اسمان جلیلانی دپان یم ہسا یم جلیل و قدر ز اسم چھ اللہ سبحانہ و تعالیٰ سٹھ کثر ورودہما واریہ کثرت سان چھ یہند وارد گومت یون یعنی یم چھ واریہ زیادہ آمت فی القرآن الکریم کتھ اندر قرآن کریمس اندر مثال اس اس پچھ گونچی سورۃ الفاتح دیم آیت اگر اس وچھو قرآن کانہ تہ سور گژھن سٹارٹ سوائے سورہ توبہ سو کم سٹھ سٹارٹ گژھان بسم اللہ الرحمن الرحیم اور واریہ اہل علم چھ بیان کران کہ یم ہسا چھ قرآن چہ آیت تیل کچھ آیت ہورے قرآن اگر بسم اللہ آیت نمو اکھ ہتھ تو تروا چھنا سورہ توبہ سی یس گھن کھین البتہ اگر اس ایز آیت نمو تیل چھ بسم اللہ الرحمن الرحیم گھن اخ آیت منز باگ قرآن اندر یہ سلیمان علیہ السلام سن سور اکھا البتہ راجہ قول چھ کہ یہ چھن بسم اللہ چھن آیت سورہ بقرہ مز چھ اللہ تعالیٰ بیان کران و الہکم الہ واحد تہند معبود اس سہ ہسا چھ اخ لا الہ الا ہوا کور کہیں تہ معبود چھ تمس ورائے الرحمن الرحیم اس رحمان تو رحیم چھ اتھے پاٹھ چھ سورہ یونس اندر اللہ تعالیٰ بیان کران دعواہم فیہا یعنی جنتین ہند دعویٰ آس جنت اندر سبحانک اللہم اے اللہ پاک چھ ژ اے اللہ و تحیتہم فیہا سلام اور تہنز اس تحیہ آس تتھ مز سہ تہ آس کیا سلام جنتی آسن سلام کران و آخر دعواہم اور آخری دعویٰ اس جنتین ہند آس سہ کیا آس ان ان الحمد للہ رب العالمین ات مز تہ آسن تم کیا کران حمد اللہ تعالیٰ سن یا سورہ زمرس اندر چھ اللہ تعالیٰ بیان کران لاسٹک رکوع یتھ مز یتھ مز دون گروپن ہند چھ اللہ تعالیٰ ذکر کورمت جنتین ہند اور جہنمین ہند گوڈ چھ جہنمین متعلق اللہ تعالیٰ بیان کران وسیق الذین کفروا الی جہنم زمرا اور کھینچن ان یم کافر آسن کوکن جہنمس کن گروپن اندر ام پتہ چھ پتہ برونٹھ کن اللہ تعالیٰ بیان کران وسیق الذین اتقوا ربہم الی الجنت زمرا اور پکناون ان یم متقی آسن یم کھوژان آسن تہندس ربس جنتس کن گروپسن اندر حتی اذا جاؤوها یمس تم جنتس نش واتن وفتحت ابوابها اور جنتک دروازن کھلاون وقال لهم خزنتها اور یس جنت کن دروازن پہ داروگا آسن تم ون تم سلام علیکم تہ پہ ٲسن سلامتی طیب تم یعنی تھی روزو خوش آباد روزو فادخلوها خالدین تھی ٲسو جنتس اندر ہمیشہ ہمیشہ خاطر وقالوا اور تم ون وہ جنتی الحمد للہ الذی صدقنا وعده تمام تعریف تمس اللہ تعالیٰ خاطر یم پوز کور تم سن وعدہ سان خاطر واورثنا الارض نتبوا من الجنہ اور اس بنوین وارث در زمین اور اس چھ ون جنتس مز پھیران حیث نشا یت پڑ اس خوش کر فنعم اجر العاملین اور بڑ بہترین اجر چھ عمل کرن والین اللہ تعالیٰ دیوان اور تم پتہ چھ اللہ تعالیٰ بیان کر وتر الملائکۃ اور تھی وچھو یہ ملائکہ چھ حافین من حول العرش یم آسن گیراو کرت عرشس یسبحون بحمد ربهم اور تم آسن تسبیح کران حمد سان تہندس رب سنز وقضی بینہم بالحق تم کر فیصلہ یہ کرن تمن درمیان حق سان وقیل اور تم کیا ونن الحمد للہ رب العالمین امیش اہل علم بیان کران دپان الرحمن والرحیم اسمانی من اسماء اللہ تعالیٰ یم ہسا چھ اللہ تعالیٰ سندو ناو مز ز ناو ید اللہ علی اتصاف اللہ تعالیٰ بالرحمہ امیک تعلق کتھ سۭتۍ چھ
رحمة سيد را حات ميم دونوني مشورة حات ميم رحم يحتاج فانا شيء دبا الرحمن يدل على سعة رحمة الله يوس رحمن شو يشو دلالة كران الله تعالى سنس رحمة كيس وسعة بارا سنة والرحيم شو يدل على إيصالها لخلقه رحیم معنی گو کہ یہ رحمت واتن کت رب سند اللہ تعالیٰ سے رحمان سند مخلوقن تین فرحمان ذو رحمت الواسع رحمان گو وسعت وول اللہ سبحانہ و تعالیٰ ٹھیک ہے یم سندس رحمت اندر وسعت رحیم گو ذو رحمت الواسع سو رب یم سن رحمت واتن واجن آسان تم سندس مخلوقس تین اور شیخ تعالیٰ عثیمین رحمہ اللہ صاحب بیان کران دپان الرحمن هو ذو رحمت الواسع یہ ہسا گو یمس رحمت اندر بے انتہا وسعت دپان لأن فعلان کیاز کہ اس وزن چھنا فعلان ات وزنس پہ رحمان فعلان دپان فی اللغت العربیہ عربی زبان اندر تدل علی السعت والامتلاء یہ دلالت کران اک وسعت پہ بے برفینس پہ اس برکے اس کا ٹھیک چھا دپان کما یقال ات پہ یہ ون رجل غضبان یہ چھنا ات پہ فعلان رحمان غضبان دپان آی ادا امتلا غضبن یعنی سہ شخص اس شرارت سی برت آمس زیادہ شرارت آتے پہ ونان رحمان یعنی اس کیا اس رحمت ستن امس اللہ تعالیٰ یہ حدیث اندر آمت متفق علیہ روایت ابو حریرہ بیان کران کہ رسول اللہ صلی اللہ علیہ وسلم فرمو لما قد اللہ الخلق یم وز اللہ سبحانہ و تعالیٰ مکمل کر تخلیق کرت مخلوق بنوت کتب فی کتاب ہی اللہ سبحانہ و تعالیٰ تھو لیکھت کتاب ہی تم سز کتاب اندر علی نفسہ پنس نفسس پہ یعنی ربن کور پنس نفسس پہ لازم کھانا چیز اس ہیکو نو ربس پہ کھانا چیز لازم نہ چیز حیثیت ٹھیک اس ہیکو نو سو چیز کرت یہ اللہ تعالیٰ پن قدرت کے ذریعے پانے پانس پہ ہیکان کھانا چیز لازم ٹھیک سہ کیا فہو معلو اندو تو سو کتاب اس اللہ تعالیٰ نشن موجود ہے فرمو ان رحمتی تغلبو غضبی میون رحم چھو میانس غضبس پہ غالب ٹھیک چھا میون رحم چھو میانس غضبس پہ غالب یعنی رب سن رحمت سے زیادہ وسیع تم سند غضب یہ چھا ان شاء اللہ اگر ربن توفیق دیت اس پرو برونٹھ کن کتاب اکھ مختصر کتاب چھ ابن رجب الحنبلی صاحب کیاز کہ یم چیز چھ بعض اوقات تم کنفیوژنز چھ کریٹ گژھان بعض اوقات چھ یمو حدیثو سۭتۍ انسان گژھان ارجاس کن سُہ چھ مرجی بنان سُہ چھ ونان یہ تہِ کٔرِو اللہ تعالیٰ چھ غفور الرحیم نماز تہِ مہ پر نماز پٔرِتھ بن ژٕ ترٛٲوِتھ بن ژٕ کٲفر تہِ اللہ تعالیٰ چھ غفور الرحیم وٕچھا یہِ چھُ بعض اوقات چھِ کینٛہہ حدیث تِم ییٚمہِ سۭتۍ انسان گژھان چھِ پتہٕ کُنوُہس یعنی تِم چھِ گژھان نا اُمید رۄب سٕنٛدِ رحمت نِش یتھ منٛز زیادٕ خوف وغیرہ آسہِ بلکہِ یۄس اہل سنت وال جماعت چھِ یہِ کیاہ چھُ اسلامٕچ وتھ کیاہ چھےٚ ٹھیٖک سۄ چھِ وسطیا سۄ چھِ اعتدالٕچ وتھ مٔنٛزِم وتھ نہ چھُ ہور گژھُن اور نہ چھُ یور گژھُن البتہ اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع رحمت وسیع معنی کیاہ گوٚو امہِ مطلب گوٚو بہٕ کرٕ گۄناہ اللہ تعالیٰ ہس کھسہِ نہٕ شرارت کینٛہہ سُہ کرِ مےٚ پٮ۪ٹھ رحم امہِ مطلب چھُنہٕ تہِ امہِ مطلب چھُ یہِ چھُ سُہ تتٮ۪تھ بیان کران ابن رجب الحنبلی رحمہ اللہ صاحب کتابہِ چھُ ناو المحجہ فی سیر الدلجہ یعنی سُہ وتھ کرٕنۍ اختیار تمہِ وِزِ پکنُک ٹایم یُس دُلجُہُک آسہِ دُلجہ معنی گوٚو سحرُک ٹایم ٹھیٖک چھا تتھ منٛز چھُ پتہٕ گۄڈنٮ۪تھ بیان کران ابن رجب الحنبلی صٲب تِم رِوایتہٕ یتھ منٛز مثال رسول اللہ صلی اللہ علیہ وسلم فرمو کٕہٕنۍ تہِ گژھِ نہٕ جنتس پننہِ عملہِ ہِنٛدِ وجہ سۭتۍ کانٛہہ تہِ انسان ہیٚکہِ نہٕ جنتس گٔژھِتھ پننہِ عملہِ ہِنٛدِ وجہ سۭتۍ یعنی أسۍ چھِنہٕ سُہ عملٕے کران کہِ أسۍ ہیٚمو پننہِ عملہِ بدل جنت مٔلۍ جنت چھُنہٕ سانٮ۪ن عملن سانٮ۪ن نٮ۪مازن سانٮ۪ن روزن صدقاتن خیراتن یِمن سارنٕے چیٖزن کانٛہہ تہِ عمل اگر انسان خبر کۭژاہ تہِ عمل کرِ جنت چھُنہٕ تمیُک عِوز کینٛہہ أسۍ چھِنہٕ تمہِ پننہِ عملہٕ بدل جنت مٔلۍ ہیٚوان أمۍ چھُنہٕ رِوایتن اندر چھُ آمُت تتھ منٛز تِم بیان کران مِثال اکھ عابد چھُ یہِ چھُ آسان عبادت کران ترٛٮ۪ن ہتن ؤرین کِنہٕ پانٛژن ہتن ؤرین یہِ چھا پتہٕ یُتھُے یہِ أمِس حِساب لگان چھُ ٲخرتس اندر أمِس چھُ اللہ تعالیٰ ونان أمِس کہِ ادخلہُ الجنہ برحمتی یہِ ژٕ أنِن جمع میانہِ رحمت کہِ وجہ سۭتۍ کوٚت جنتس سُہ چھُ دپان ہے رۄبا مےٚ ترٛٮ۪ن ہتن ؤرین عبادت کٔر توتہِ چھُس بہٕ چانہِ رحمت یعنی بہٕ چھُس نہ پننہِ عملہِ سۭتۍ جنتس کِہینۍ سُہ چھُ أنِن واپس أمِس چھِ یِوان اکھ أچھ کڑنہٕ اور یہِ چھِ یِوان ترٛاونہٕ میٖزانس اندر اورٕ یورٕ چھِ أمِس ترٛٮ۪ن وَہتن ؤرین ہِنٛز
یہِ أچھ چھِ گژھان گوٚب. اکھ أچھ یۄس چٲنۍ چھےٚ, یۄس یہِ نعمت چھےٚ نہ, یہِ چھےٚ چانٮ۪ن ترٛیو ہَتو ؤرۍیَن ہِنٛدِ عبادتہٕ کھۄتہٕ زیادٕ گوٚب. تِمن چھُ نِیُن سۄ جہنمس. پَتہٕ چھُس وَنان سُہ, اے اللہ بِرحمتی کا, اے اللہ چانہِ رحمت کہِ ذٔریعہٕ گژھٕ بہٕ کوٚت جنتس. دَپان چھُ اَسا نِیُن وۄنۍ کوٚت, نِیُن جنتس. نہ یہِ چھَنہٕ سٲنۍ آسان, سانہِ سۭتۍ چھُنہٕ رحمت کیٛاہ چھےٚ چھُنہٕ. پَتہٕ گوٚو سُہ صحابی کھڑا, وَلا انت یا رسول اللہ, تُہۍ تہِ گٔژھِو نہ پنٛنہِ عملہِ ہِنٛدِ وجہ سۭتۍ جنتس کینٛہہ. دوٚپمَس نہ, توٚتَتھ تانۍ یتغمدنی اللہ برحمتی ہی او کما قال علیہ الصلوۃ والسلام, یوٚتَتھ تانۍ اللہ تعالیٰ سٕنٛز رحمت مےٚ ڈانٛپی, نَتہٕ گژھِ نہٕ پنٛنہِ عملہِ سۭتۍ کانٛہہ جنتس. یہِ چھِ رۄبہٕ سٕنٛز رحمت آسان. سُہ وٕچھو تَمہِ وِزِ اِنشاء اللہ پَرو سُہ. گوٚو یہِ چیٖز گژھِ نہٕ گژھُن اِنسانَس, رحمت چھےٚ گٲلی, وَلہٕ پَرواے کیٛاہ چھُ, نٮ۪ماز تہِ ترٛاوو, ہُہ تہِ کَرو, یہِ تہِ کَرو, عٲش تہِ کَرو, مَزٕ تہِ کَرو, رۄبہٕ سٕنٛز عبادت تہِ کَرو نہٕ کِہیٖنۍ نہٕ. اور اللہ تعالیٰ چھُ غفور الرحیم. أمِس وٕچھ اَسہِ کہِ یہِ چھُنہ پوٚرمُت اَسہِ واریاہ لَٹہِ, یُس بے نٮ۪مٲز آسہِ سُہ کٔمِس سۭتۍ آسہِ ٲخرَتُک دۄہ؟ فِرعونَس سۭتۍ. یُس بے نٮ۪مٲز آسہِ سُہ آسہِ کٔمِس سۭتۍ؟ فِرعونَس سۭتۍ, قارونَس سۭتۍ, حامانَس سۭتۍ, عُبَے بِن خلفَس سۭتۍ. یُس بے نٮ۪مٲز آسہِ تٔمِس مُتعلِق چھُ واضح رسول اللہ صلی اللہ علیہ وسلم فرمود, بہٕ چھُس اِرادٕ کَران کہِ بہٕ زالہَکھ تِم ییٚتی دُنیاہسٕے منٛز زِندَے, گَرٕ ہٮ۪تھ. کٲشِر پٲٹھۍ اَتھ چھُس بہٕ اَتھ وَنان کہِ ییٚمِس لٔش دی محمد عربی علیہ صلاتُ وَسلام دُنیاہسٕے منٛز, تٔمِس کُس چیٖز بَچایہِ پَگاہ ٲخرَتَس منٛز؟ سُہ چھُ بے نٮ۪مٲز. آز وٕچھِو تُہۍ, آز چھِ 95% لُکھ کیٛاہ چھِ؟ بے نٮ۪مٲز. بہرحال اللہ تعالیٰ سٕنٛز رحمت چھِ وسیع, تَتھ منٛز چھُنہٕ کوٚر. أسۍ تہِ چھِ اُمید, أسۍ تہِ چھِ محتاج, أسۍ تہِ چھِ فقیٖر. کَمِکۍ؟ اللہ تعالیٰ سٕنٛدِ رحمت. اللہ تعالیٰ تھٲیِن اَسہِ ہمیشہِ پنٛنِس رحمت کِس سایَس اَندَر, کیٛازِ اَسہِ چھَنہٕ عمل تہِ سۄ کِہیٖنۍ یُس عمل أسۍ وٕچھان چھِنہ. پَتہٕ اگر أسۍ تَتھ کِتابہِ اَندَر وٕچھو, سانٮ۪ن سلفَن ہِنٛز عملہٕ کیٛاہ آسہٕ, ٹھیٖک چھا؟ سٲنۍ عمل چھِنہٕ سۄ تہِ کِہیٖنۍ. ییٚلہِ أسۍ بَچو, سُہ بَچو کٔمۍ سٕنٛدۍ سۭتۍ؟ اللہ تعالیٰ سٕنٛدِ رحمت. متفقن علیہ حدیث چھُ, عمر بن خطاب رضی اللہ تعالیٰ صٲب چھُ بیان کران, مےٚ قدیم علی رسول اللہ صلی اللہ علیہ وسلم بہِ سبیٖن, دَپان نبی اکرم صلی اللہ علیہ وسلم نِش ہووُکھ اکھ بَچہٕ, لۄکُٹ بَچہٕ اکھ, فعیٖدا مرعتُن مِن سبیٖ تب تغی, دَپان اکھ زٔنۍ ٲس تٔمِس ژھانڈان, یعنی موج ٲس تٔمِس ژھانڈان تٔمِس بَچَس. اِذا وجدت سبیٖن فی سبیٖ اخذت ہو فعل سقت ہو, دَپان ییٚلہِ أمۍ یہِ پَنُن بَچہٕ لوٚگ, أمۍ روٚٹ یہِ پانَس سۭتۍ چیٖرِ بیٚیہِ بَتہٕ نِہا پنٛنِس یٔڑ سۭتۍ, وۄنۍ اَرداعت ہو, اَمہِ پَتہٕ لوگنَس دۄد دیُن. فقال لنا رسول اللہ, نبی اکرم صلی اللہ علیہ وسلم فرمو اَسہِ, اَترون هذه المرأة, تُہٕنٛز کیٛاہ راے چھےٚ یۄس یہِ زٔنۍ چھےٚ, طارحتن ولدها فی النار, یہِ ترٛاوِ ہا پنٛنِس بَچَس نارَس اَندَر, ٹھیٖک چھا؟ مگر کُل نہ, اَسہِ کوٚر عرض, لا واللہ, نہ یا رسول اللہ, اللہ تعالیٰ سُنٛد قسم, وحیہ تقدیٖر علی اللہ تترحہ, ٹھیٖک چھا؟ یعنی أمِس چھُنہٕ قُدرتی کہِ یہِ کیٛاہ کَرِ, یہِ ترٛایہِ پنٛنِس بَچَس کَتھ اَندَر, نارَس اَندَر. رسول اللہ صلی اللہ علیہ وسلم فرمو, اللہ ارحم بعبادہ من هذه بولدها, اللہ تعالیٰ چھُ اَمہِ کھۄتہٕ واریاہ زیادٕ رحیٖم پنٛنٮ۪ن بنٛدَن سۭتۍ, یۄس یہِ موج کٔمِس سۭتۍ چھےٚ, پنٛنِس بَچَس. وعلیکُم السلام. أمِس چھِ بیان کَران, دَپان فَرحمان دالُن علل مُبالگہ, ؤلِو حظ یُک, دَپان یُس رحمان چھُ یہِ ہسا چھُ دلالت کَران کَتھ پٮ۪ٹھ؟ مُبالغس پٮ۪ٹھ, یعنی یَتھ منٛز واریاہ زیادٕ تہِ آسہِ. حیث یدل علی شمول رحمت اللہ تعالیٰ لجمیع خلقہ, دَپان یَتھ منٛز یہِ چھُ رحمانَس اَندَر کہِ یہِ چھُ شٲمِل ہر کُنہِ مخلوٗقَس خٲطرٕ. دَپان امر رحیٖم, یُس وۄنۍ رحیٖمُک معاملہٕ چھُ, فہو یدل علی خصوٗصیت رحمہ بالمومنین, یہِ چھِ خاص کٕہٕنٛدِ خٲطرٕ, مومنیٖنَن خٲطرٕ. یعنی رحمان چھُ اللہ تعالیٰ, تَتھ منٛز ووٚن اَسہِ تَتھ منٛز چھِ وُسعت, سُہ چھُ ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ, مُسلمان ٲسِن, کٲفِر ٲسِن, مومِن ٲسِن, گۄناہگار ٲسِن, کانٛہہ تہِ ٲسِن, ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ, ٹھیٖک, اِنسان ٲسِن, جانوَر ٲسِن, جمادات ٲسِن, نباتات, یِہِنٛدِ خٲطرٕ, تِہِنٛدِ خٲطرٕ چھُ اللہ تعالیٰ کیٛاہ, رحمان. مگر رحیٖم یُس چھُ, یہِ چھُ اللہ تعالیٰ صرف کٕہٕنٛدِ خٲطرٕ, مومِنیٖن ہِنٛدِ خٲطرٕ. یہِ چھُ مُتفقن علیہ رِوایت, ابوٗ ہُریرہ چھُ بیان کَران رضی اللہ عنہُ کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو, اِن للہ مئات رحمہ, اللہ تعالیٰ سٕنٛز رحمت, اللہ تعالیٰ چھےٚ ہَتھ رحمت, انزل منہا رحمتن واحدتن بین الجن والانس, یِمو ہَتو رحمتو منٛز چھِ اکھ رحمت کٔرمٕژ اللہ تعالیٰ نٲزِل کَتھ درمیان؟ جِنن تہٕ اِنسانن درمیان, والبہائم جانورن درمیان, و حوام یِم کیٚمۍ کرٛیٖلۍ آسان چھِ, فبحات یتعاطفون, امی ذٔریعہٕ, امہِ اَکہِ رحمت کہِ ذٔریعہٕ چھِ یِم آسان پانہٕ ؤنۍ
محبت کران یترحمون یم تہ آسان پان ون رحم کران جن تو انسان امچ مثال چھ مے واریہ لٹہ دزمت اگر اس وچھو نا یہ لیبر پین اس ماج چھ نا آسان یہ کیژہ خطرناک آسان اگر اس چیز وچھو مثال اگر کنس دندس دود آسان چھ نا پتہ امس ونان ژھ دوا پھول ات کرو روٹ کنال ات کرو کیا یا چھ دند بچاون یتھ امس دگ آسان کیا ونان تا بلائے چھ نا دندس یہ چھنن کڑتھی مے چھن روٹ مے چھن دند ضرورت یہ چھ نا یہ چھ یتھ دگ آسان اتھے پاٹھی اس موج چھ نا آسان یہ لیبر پین چھ ام کھت زیادہ خطرناک آسان اس ہیکو نا مرد امیک انداز کرتھی ٹھیک چھا یہ چھ امی آسان زیادہ خطرناک امی چھ ونان کہ مخلوقس مز چھ ساری کھت سانہ رحمتک حقدار کس موج کیاز کہ اللہ تعالی سن پتہ چھ ساری کھت زیادہ رحمت واجن کس آسان موج آسان ٹھیک چھا امی چھ زیادہ حسن اخلاق حقدار کس اگر اس تمہ دگہ حساب وزن نا یتھی دگ آسان چھ تو پتہ یل سو تمس بچہ دبو نا پتہ زیت برونٹھ کن سو گس تمس کاش کڑے ایم سن وجہ سے کیا گو میں سو کیا تمس کرا سو تمس پانس سی رٹا یہ کیا چھ یہ اللہ تعالی سن جی اخ رحمت ایم پتہ وچھو تو سہ آسان چھ نا یہ تمس برونٹھ کن سو تت چیر پھاڑ سنا مگر یل سو پنس بچس رٹا تمس کھہ لگان تمس چھ دان تہ سنان کی ٹھیک اس مگر مس چھ نا کروکوڈائل آسان یہ تمس بچہ زیوان چھ پتہ تمس آسان تم اکہ جائے پہ بیس جائے سو تم سارے تھوان کت من اسس من ٹھیک چھ تو کیا کران دپان تی وبیہ تعطف الوحش علی ولدہ دپان امہ اکہ رحمت کی وجہ سے چھ وحشی جانور تہ رحم کران کمس پہ پنس بچس پہ دپان واخر اللہ تس ام و تسعین رحمہ اور اللہ تعالیٰ چھ مؤخر تھمس کرت نم نمت رحمت یرحم بها عباده یوم القیامہ درواز تھی ودین یلا یم ذریعہ رحم کر اللہ تعالیٰ پنن بندن پہ قیام اللہ تعالیٰ تھو نس تم یم نم نمت مہ کرو تھی انداز تم نم نمت رحمت کیا ہوں انداز تہ لگوت بہ چھ سورہ اعرافس اندر بیان کران اللہ تعالیٰ وقتب لنا فی ہذہ الدنیا حسنہ یہ چھ یہ مومنین آسان تم چھان ونان اے اللہ سانہ خطر لکھ یا دنیا اندر تہ نیکی وفل آخرت اور آخرتس اندر تہ انا خدنا الیک یعنی اس ژے کن پکان قال یس اللہ تعالیٰ چھ سہ بنائے فرمائے اور عذابی اصیب بہ من اشا یس میون عذاب چھ ات عذابس مز کران بہ مبتلا سہ یمس بہ یژھ و رحمتی وسعت کل شیء اور میون رحمت چھ وسیع ہر کن چیز نش فسا اکتبوہا مگر یہ پن رحمت چھس بہ لکھان کمس خطر ات مہ دان فنڈ کان ٹھیک چھا اللہ تعالیٰ چھ اس ونان تی رحمت چھ رب سنز یہ کہ رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ تعالیٰ لکھ حسنات تہ اور اللہ تعالیٰ لکھ سیاحت امہ پتہ چھ یل انسان کان ارادہ کران چھ نیکی ہن نیک نیتی سان نیت چھس خالص آسان کہ بہ کر یہ مثال یل انسان ارادہ کری بہ دمہ دہ روپیہ اللہ تعالیٰ سنز وتہ اندر ون چھ امس نیت یز اللہ تعالیٰ چھ امس لکھناوان دہ روپیہ نامہ اعمالس امہ پتہ فرمو رسول اللہ صلی اللہ علیہ وسلم یل ون یہ دیوان چھ منیمم چھس ات دہ گون دیوان زیادہ گو دہ انٹو دہ کوتاہ گو ہاتھ منیمم دیس ہاتھ زیادہ کھت دیس ست ہاتھ گون زیادہ اضافن کثیرہ یا یت پتہ لمٹی آس کی سہ سوری تعلق کت سن تھوان اخلاص سن یعنی اخلاص کت چھ انسانس منیمم دیس دہ پرسنٹ زیادہ کھت زیادہ دیس یت نہ کانہہ حد چھ یہ رحمت ربس اور یل کان انسان فرمو یل کان انسان ارادہ کران چھ گونہ یہ چھنہ امی وز یوان لیکھنہ اور اگر یہ گناہ ترائے اللہ تعالیٰ سن خطر اگر کنس انسانس ارادہ گو مجھے یہ گناہ کرن بہ کر یہ گناہ اور ام پتہ گو امس خوف رب سن اور ام پتہ ون نہ بہ تراو نہیں کہیں بہ کرنے کہیں کم سن خطر تراوان ام مطلب ربس مینا رسول اللہ صلی اللہ علیہ فرمو امس اللہ تعالیٰ اہ تہ اخ نیکی لیکھان تراونس تہ رب سن خطر ٹھیک چھا وہ اگر ام گناہ کور تمس کوتاہ گناہ یہ اخ گناہ یہ رب سن رحمت امی اہل علم بیان کران اسلاف بیان کران اگر اللہ تعالیٰ عدل کرنس پہ یی اگر رب تھا برابر یت کن نیکی تھوک تتھے پہ یہ کت تہ تیل بچہ نا تیل اس بچہ نش بران کنس امس رات پران اس کتاب اخ پران تر مجھ مصنف اس یہ بیان کران کہ یمس انسانس نا ژتجی وہری وانس پہ
یعنی یُس ژتجی وُہر ووت اور امہِ پتہٕ گوٚو نہٕ أمۍ سُنٛد خٲر آسُن غالب أمۍ سٕنٛدِس شرس پٮ۪ٹھ، ٹھیٖک چھا؟ یہِ چھُ تیٚلہِ بدتریٖن اِنسان، یعنی یہِ ووت ژتجی وُہر اور أمۍ سُنٛد خٲر چھُنہٕ غالب کتھ پٮ۪ٹھ، أمۍ سٕنٛدِس شرس پٮ۪ٹھ وُنہِ گوٚمُت. أمۍ ٲسۍ اسلاف کۭتیاہ یِم وَنان ٲسۍ یُتھُے ژتجی وُہر أسۍ واتان چھِ أسۍ چھِ پتہٕ پنُن پان فارغ تھاوان کمہِ خٲطرٕ؟ صرف عبادت خٲطرٕ. أسۍ چھِنہٕ پتہٕ بیٚیہِ کانٛہہ کٲم کران. أسۍ کر چھِ لاگان خر سٕنٛدۍ پٲٹھۍ کماوُن؟ ییٚلہِ ژتجی واتان چھِ، ییٚلہِ وۄنۍ آز کوٚرُکھ 35 ؤری، ژتجی ؤرِس کوٚرُکھ خانٛدر، پتہٕ چھُس شُر زیوان، پتہٕ چھُ یہِ لاگان کٲم کرُن. یہِ چھےٚ رۄبہٕ سٕنٛز رحمتٕے. اللہ تعالیٰ یی بیان کران فسا اکتوبہا، یہِ رحمت کِہنٛدِ خٲطرٕ چھےٚ مےٚ لیچھمٕژ؟ یہِ چھُنہٕ یِتھٕے پٲٹھۍ اللہ تعالیٰ بیان کران للذین یتقون، تِم یِم متقی پرہیزگار آسن، ویوتون الزکات، یِم زکات آسن دِوان، والذین هم بآیاتنا یؤمنون، یِمن سانٮ۪ن آیاتن پٮ۪ٹھ ایمان آسہِ، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ پنٕنۍ رحمت. أمِس چھِ اہلِ علم بیان کران دپان ول عبد کُلما عظمت طاعته، دپان ییٚلہِ أکِس بندس ییٖژاہ تٔمۍ سٕنٛز اطاعت زیادٕ زیادٕ گژھِ، وزاد قربہ، یورٕ أمۍ سٕنٛز یُس قربت چھِ اللہ تعالیٰ ہس کُن تتھ منٛز گژھِ زیادٕ، و تقربہ لربہ، اور أمۍ سُنٛد تقرب گژھِ پنٕنِس رۄبس کُن، عظم نصیبہ من استحقاق هذه الرحمه، یعنی أمۍ سُنٛد یہِ چھُ تیوٗتاہ تیوٗتاہ رۄبہٕ سٕنٛدِس رحمتس مُستحق گژھان. یوٗتاہ اِنسان عبادت کرِ زیادٕ، اطاعت کرِ زیادٕ، نیکی کرِ زیادٕ، گۄنہو نِش بچہِ زیادٕ، تیوٗتاہ تیوٗتاہ چھُ یہِ رۄبہٕ سٕنٛدِ رحمتُک مُستحق. یوٗتاہ اِنسان نیکی منٛز کم چھُ، گۄنہن منٛز زیادٕ چھُ، تیوٗتاہ تیوٗتاہ چھُ یہِ رۄبہٕ سٕنٛدِ عذابُک مُستحق گژھان. أمِس چھُ اللہ تعالیٰ بیان کران وہادا کِتابُن انزلناہُ، یہِ ہسا چھُ سۄ کِتاب یۄس اسہِ نازِل کٔر، مُبارکُن، یۄس برکت واجن چھےٚ، فتبعوہُ، تمِچ اتباع کٔرِو، وتقوا، اور پرہیزگٲری کٔرِو اختیار، لعلکم ترحمون، تاکہِ تۄہہِ پٮ۪ٹھ یہِ رحم کر، یعنی اُمید چھےٚ کہِ تۄہہِ پٮ۪ٹھ یہِ رحم کرنہٕ، مگر کر، ییٚلہِ تُہۍ سانہِ اتھ کِتابہِ ہِنٛز اتباع کٔرِو، یعنی قرآنس، یتھ منٛز قرآنس منٛز احکامات چھِ، ڈوز اینڈ ڈونٹٕس چھِ، تِم کٔرِو ایپلاے، اور بیٚیہِ کٔرِو تقوا اختیار. یِتھٕے پٲٹھۍ چھُ اللہ تعالیٰ بیان کران وعقیٖم الصلاۃ وعاتُ الزکات، نٮ۪ماز پٔرِو، زکات کٔرِو ادا، وعاتی الرسولہ، بیٚیہِ رسول سٕنٛز اطاعت کٔرِو صلی اللہ علیہ وسلم، لعلکم ترحمون، تاکہِ تۄہہِ پٮ۪ٹھ کیٛاہ رحم کر. اور یِتھٕے پٲٹھۍ چھُ بیٚیہِ جایہِ سورہ عرافس اندر اللہ تعالیٰ بیان کران اِن رحمت اللہ قریب، اللہ تعالیٰ سٕنٛز رحمت چھےٚ قریب، من المحسنین، تِمن یِم احسان کرن وٲلۍ آسان چھِ. احسان کیاہ چھُ؟ ان تعبد اللہ کانک تراہ، کہِ ژٕ کرکھ رۄب سٕنٛز عبادت تِتھ پٲٹھۍ زن چھون رۄب، و علم تکن ترا، اگر نہٕ ژےٚ یہِ کیفیت گژھی ژٕ چھون رۄب وٕچھان، ف انہ یرا، ژٕ تھاو یہِ ذہنس اندر کہِ رۄب چھُے ژےٚ وٕچھان. اور أسۍ چھِ رۄبہٕ سٕنٛدۍ بنٛدٕ ہمیشہٕ، عبادت یی رۄبہٕ سٕنٛز ہمیشہٕ کرنہٕ، تیٚلہِ ییٚلہِ أسۍ مسجِد اندر تہِ، گرس اندر تہِ، بازرس اندر تہِ، سکوٗلس اندر تہِ، کالجس اندر تہِ، آفسس اندر تہِ، دُکانس پٮ۪ٹھ تہِ، یعنی یتھ جایہِ أسۍ آسو تتٮ۪تھ بناوو أسۍ پنُن پان بنٛدٕ کٔمۍ سُنٛد؟ روزو مول آیات فی حاد ہلمانا کثیٖرا، دپان یِم یِژھے آیتہٕ چھےٚ واریاہ زیادٕ قرآنس اندر. یِتھٕے پٲٹھۍ چھُ مُسلِم شریٖفس اندر چھُ حدیٖث، انس بن مالک رضی اللہ تعالیٰ صٲب چھُ بیان کران، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو ان الکافر اذا عمل حسنا، ییٚلہِ کانٛہہ کٲفِر، ییٚلہِ کانٛہہ کٲفِر نیک عمل کران چھُ، کٲفِر تہِ ہیٚکہِ نا نیک عمل کٔرِتھ، اگر کٲفِر کانٛہہ چھُ، کۭتیاہ کٲفِر چھِ تِم یِم مُسلمانن ہِنٛدِ کھۄتہٕ بہتر چھِ اتھ معاملس اندر، ٹھیٖک چھا، اتھ معاملس اندر، نتہٕ اگر کانٛہہ مُسلمان چھُنہ مُسلمان، أمِس چھُ کلمہٕ چھُ پران، گۄنہ گار چھُ، مگر شِرک چھُس نہٕ کینٛہہ، یعنی الوحیتس اندر چھُس نہٕ شِرک، رۄبس ورٲے چھُنہٕ کٲنٛسہِ دستگیٖر، مُشکِل کُشا، حاجت روا، غوث العظم، یہِ چھُنہٕ مانان، یہِ چھُ، مگر شراب چٮ۪نہٕ وول چھُ، یہِ شرٲبۍ چھُ، بدکار چھُ، یعنی یِم بٔڑۍ گۄناہ چھُ کران، اور یورٕ چھُ کانٛہہ کٲفِر، أمِس چھُنہٕ کلمہٕ یوت کِہیٖنۍ، مگر باقٕے زندگی چھِ أمِس تمام بہتر، ٹھیٖک. یہِ کٲفِر کیٛاہ، یِتھی لَچھِ بٔدۍ کٲفِر واتن نہٕ ہُمِس مُسلمان سٕنٛدِس چَپنہِ خۄرجہِ گردِ تہِ کِہیٖنۍ، کیٛازِ تٔمِس چھُ اَکھ چیٖز، سُہ کیٛاہ چھُ، کلمہِ لا الہ، یوٚتَتھ تانۍ سُہ شِرک وِرک آسہِ، پتہٕ ٲسۍ تن کانٛہہ شِرک کران، سُہ ٲسۍ تن منٛگان محمد عربی علیہ صلاۃ وسلامس آسہِ وَنان، یا نبی أسۍ حظ آیہِ چارٕ سٲزی، تۄہہِ سۭتۍ واقعس وَنو پَنٕنۍ دٲری، یا سُہ آسہِ شاین اللہ پَران، یا شیخ سعید عبدالقادر شاین اللہ، یورٕ پٔرۍتَن سُہ کلمے لا الہ الا اللہ دۄہس لَچھِ لَٹہِ تہِ، تٔمِس دی نہٕ سُہ فٲیدٕ، مگر اگرے کلمہٕ چھُ، شِرک چھُنہٕ کِہیٖنۍ، گۄناہ گار چھُ، مگر یورٕ چھُ کانٛہہ کٲفِر، پوٗرٕ دُنیا یِم کٲفِر چھِ بٔرِتھ، اور تِم چھِنہٕ کٕہٕنۍ تہِ غلطی کران، مگر کلمہٕ چھُکھ نہٕ
ہم سندس چپنی کھور چی گرد تی واتن نا کیا تمس نش کیا اخ چیز ہم گسن نا ییچا کام کرس تی مگر کلمہ چھکن کہیں تم پت تی گسن نا تم جنتس داخل تم پت تی تم ہمیش خاطر جہنمس دزن ہو انسان اگر پنی گناہ وجہ سی کہ ٹائمس جہنمس دز اخر کت وات اخر وات جنتس یہ فرق البتہ کٲفر ہیٚکہِ نہٕ مِثال مےٚ ووٚن نہ امہِ حِساب مِثال کۭتیٛاہ کٲفر وٕچھُکھ تُہۍ تِم یِم بعض اوقات سانہِ کھۄتہٕ بہتر آسان چھِ مٲلِس ماجہِ سۭتۍ حُسنہِ سلوٗک کَرنَس اَندَر مُسلمان کٔہ اَسہِ چھِ وۄنۍ پَے کٔشیٖرِ منٛز چھَنہٕ وۄنۍ مِثال دِنٕچ ضروٗرت یہِ قوم گِریو وۄنۍ یوٗتاہ یَتھ منٛز چھَنہٕ وۄنۍ کُنہِ تہِ چیٖزٕچ مِثال دِنٕچ ضروٗرت ییٚتہِ مور شُریو مول تہِ موج تہِ بیٚیہِ کٔژَن تام پونٛسو موٗجوٗب مٲرِکھ نا ٹھیٖک چھا کۭتیٛاہ کٲفِر چھِ یِم پٔزۍ پٲٹھۍ سُہ کھۄر چٮ۪وان چھِ چھٔلِتھ کٕمَن یہِ چھُنہ نیک عملٕے کۭتیاہ کٲفر چھِ تِم یِم کوٗتاہ صدقہٕ خیرات کران چھِ غریٖبن پٮ۪ٹھ مِسکیٖنن پٮ۪ٹھ ٹھیٖک چھا یا ہسپتالن منٛز چیرِٹی کران کینسر پیشنٹ پٮ۪ٹھ یہِ تہِ کیاہ چھِ بظٲہر چھنہ نیک کٲم یہِ چھِ دَپان اِنل کافِرا اِدا امیٖلا حسنا ییٚلہِ اکھ کٲفر کانٛہہ نیکی کران چھُ اوٚت اِما بِہا طعمتن مِنت دُنیا أمِس چھُ اللہ تعالیٰ تمہِ بدل ییٚتہِ دُنیاہس منٛز کھیٚوان وۄنۍ عمل مومِن مگر ییٚلہِ مومِن آسان چھُ فعن اللہ یدا خیر الحو حسنات ہی فِل آخرا اللہ تعالیٰ چھُ أمۍ سٕنٛدِ خٲطرٕ تھاوان تدخیٖر کٔرِتھ بچٲوِتھ أمۍ سٕنٛدۍ حسنات کَمہِ خٲطرٕ آخرت خٲطرٕ وۄنۍ یو عقیٖبہٕ ہُہ رِزقن فِت دُنیا اللہ تعالیٰ بیٚیہِ چھُس اَمہِ اِطاعت پنٛنِس اِطاعتَس پٮ۪ٹھ اللہ تعالیٰ رِزق دِوان کَتہِ دُنیاہَس یِتھے پٲٹھۍ چھُ مُسلِم شریٖف چھِ بیٛاکھ رِوایت انس بن مالک چھُ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ علیہ یظلم مؤمنا حسنتن اللہ تعالیٰ کَرِ نہٕ کٲنٛسہِ مومنَس سۭتۍ ظُلم ییٚلہِ سُہ نیکی کَران چھُ یوٗ عطا بِہا فی دُنیا اللہ تعالیٰ چھُ أمِس اجر دِوان دُنیاہَس اَندَر تہِ وۄنۍ یوٗ جِزا بِہا فِل آخرا اور أمِس دِی بدلہٕ اللہ تعالیٰ پَتہٕ اَتہِ ٲخرَتَس اَندَر وۄنۍ عمل کافِر اور یوٚتَتھ تِمَن کٲفِر سُنٛد تعلُق چھُ فیوٗت اَم بِ حسناتِ ہی ما امیٖلا بِہا لِلہ فی دُنیا أمِس چھُ اللہ تعالیٰ دِوان أمۍ سٕنٛدٮ۪ن نیکیَن ہُنٛد بدلہٕ کَتہِ دُنیاہسٕے اَندَر حتا اِدا افدا الا الاخرا اور ییٚلہِ یہِ کٲفِر واتہِ ٲخرَتَس اَندَر لم تکُن لہو حسنتُن یوٗجِزا بِہِ أمِس آسہِ نہٕ کٕہٕنۍ تہِ نیکی ییٚمیُک بدلہٕ أمِس اللہ تعالیٰ تَتہِ یہِ چھِ رۄبہٕ سٕنٛز رحمت یہِ چھُ مُختصرن یہِ أسۍ پَران چھِ یہِ کہِ یُس یہِ اَررحمان تہٕ اَررحیٖم چھُ یِم دۄنوَے اِسم چھِ دلالت کَران کَتھ پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس رحمتَس پٮ۪ٹھ اور یِم چھِ مُتعدِد طٔریٖقو آمٕتۍ عزیٖز الرحیٖم غفوٗر الرحیٖم ٹھیٖک چھا یُتھُے أسۍ پَتہٕ یُتھُے غفوٗر مغفرت وغیرہ پَرو تَمہِ وِزِ وٕچھو أسۍ تَمہِ وِزِ یُتھُے یِم زٕ اِسم وٕچھو أسۍ تَمہِ وِزِ وٕچھو أسۍ کہِ رۄبہٕ سٕنٛز رحمت مغفرت کۭژاہ ؤسیع چھےٚ اَسہِ پٮ۪ٹھ کوٗتاہ رۄبہٕ سٕنٛز مغفرت اور رحمت چھِ أسۍ سۭتۍ کَرو اِختِتام اللہ تعالیٰس منٛگو اللہ تعالیٰ تھٲوِن اَسہِ ہمیشہِ ؤلِتھ پنٛنِس رحمت کِس سایَس اَندَر اور اَسہِ تھٲوِن ہمیشہِ اُمیدوار پنٛنِس رحمتَس سُبحانک اللہ مبِ حمدِکا اشد اللہ الہ الا انت استغفرک واتوب الیک